أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم بچو. اس پر 8th ہسٹری اس پر پتمس کلاس مز اس پر از کازز اف ریولٹ اف 1857 کم کازز اس ام سد اس وچا 1857 مز اس ریولٹ اس گمت تیم کم کم کازز اس پتمس کلاس مز پر اس انگریزو دپیک ان آرڈر ٹو برنگ دا مغل ڈائنسٹی ٹو این اینڈ اوم کرے گڈنتھی کام مغل کنگن ہند اس ناو اس کائنن پٹھ اس منٹ کر س کرے کومو ختم تم پت کرے کومو کم اخ گورنر جنرل آیا 1849 اس مز امس ناو اس لارڈ ڈیلوزی تم کرے انانس ز یتھی بہادر شاہ ظفر مر تم پت اس تم سز فیملی چ اوم ریڈ فورٹس مز اس روزان اوم ان شفٹ کرنے دلی مز بی کون جائے تم پتہ آیا بیاکھ اخ گورنر جنرل امس ناو اس کیننگ تم ونی بہادر شاہ ظفر یتھی اس مر تم پت اس امس ام سند کہاں تہ ڈسینڈنٹ بن نہ اس کنگ بلکہ اگر آس تہ کانہہ تمن ونو اس پرنس تم پت گئی بیاکھ اخ کت اس لارڈ ڈیلوزی اس گورنر جنرل اس اس ام ونی 1856 اس مز دپن اس اود چھ دپن ات چھ مس گورمنٹ اتھ چھنہ اصل پاٹھی صحیح مطلب ایڈمنسٹریشن کہین پکان ام خاطر ونی ام انگریزن ہند رول چھ ات واریاہ ضروری ضرورت تاکہ اس ات ایڈمنسٹریشن لیول چھ سہ گژھ ٹھیک آج چھ اس پرن دا پیزنٹز اینڈ دا سپایز پیزنٹز اس فارمرز اس سپایز مطلب گو سولجرز سپاہی امس ونان چھ اس اردو پاٹھ امو کیا ریولٹ کریا امو کیس کریکھ ریولٹ تم کم کم کازز اس The peasants and zimindars protested against the high taxes and the rigid methods of revenue collection. Angreza's company uses the peasant and zimindars that were tax lagomat, high tax was lagomat, the karan is revenue collection khadar is tax was lagomat, my team said tang. Many failed to pay back their loans to the many landowners and gradually lost the land as they had tilled for generations. واریاہ پیزنٹز ٲسۍ تِم یِمو لون اوسُکھ نِمُت لون مٔنی لینڈرن نِش تِمو وارٕ وارٕ چوٗنٛکہِ تِم ہیٚکۍ نہٕ پَنُن یہِ لون واپَس پے کٔرِتھ کِہیٖنۍ تَمہِ سۭتۍ کٔر تِمن کٲم یُس تِمن پَنُن زٔمیٖن اوس سُہ کوٚرُکھ تِمو لاسٹ دَ اِنڈین سپایز ایمپلایڈ باے دَ کَمپٔنی وَیر اَن ہیپی ایباؤٹ دَ دِیر پے ایلاونسِز اینڈ کَنڈِشنٕز آف سٔروِس اَمہِ پَتہٕ چھِ أسۍ وٕچھان ییٚتَس یِم سپایز سولجٲرٕز ٲسۍ یِم ٲسۍ اکثر آسان غریٖب فیملیو پٮ۪ٹھ پیٖزنٛٹ فیملیو پٮ۪ٹھ یُس کَمپٔنی ٲس ایٖسٹ اِنڈیا کَمپٔنی یعنی کہِ یِم انٛگریز ٲسۍ یِمو ٲسۍ یِمَن اَصٕل پٲٹھۍ سیلری دِوان کینٛہہ کانٛہہ ایلاونسِز ٲسِکھ نہٕ دِوان تہٕ یُس یِہٕنٛز سٔروِس کَنڈِشَنٕز ٲس سُہ تہِ ٲس واریاہ پُوَر دِ آر ریلِجَس سینٹِمٮ۪نٛٹٕز وَیر آلسو ہوٹ وین اِن 1856 دَ کَمپٔنی پاسٕڈ اےٚ نِو لا وی سِٹیٹٕڈ دیٹ ایوری نِو پٔرسَن who took up employment in the company's army had to agree to serve overseas if required em pat gai kaam 1856 mas kar angrezo byak ak law kar kamo human pet impose employment on pet o matlab soldiers is so was is یُس تہِ ہسا کانٛہہ یَتھ کَمپٔنی ہٕنٛز آرمی منٛز ایز اِمپٕلایمٮ۪نٛٹ کٲم کَرِ ایز اِمپٕلاے کٲم کَرِ تٔمِس ہسا چھِ یہِ مانُن زِ تٔمِس چھُ اوٚوَر سی تہِ کرٛاس کَرُن یا تِمَن چھِ سی کرٛاس کَرُن اگر کُنہِ ساتہٕ ضوٚرَتھ ٲس ییٚمہِ ساتہٕ وَنہٕ بہٕ یہِ کَتھ کیٛاہ چھِ یہِ وَنان دَپان تِمَن دۄہَن یِم ہِندوٗ ٲسۍ تِم ٲسۍ بِلیٖو کَران کہِ اگر أسۍ سی کَرو کرٛاس اگر أسۍ سَمَندَر کَرو کرٛاس تَمہِ سۭتۍ یُس اوس تِمَن پَنُن ریلِجَن تہٕ کاسٹ اوس تِم ٲسۍ دَپان اَسہِ پیٚیہِ اَتھ پٮ۪ٹھ اَثر یہِ چھِنہٕ سٲنِس ریلِجَنَس تہٕ کاسٹَس خٲطرٕ صحیح کِہیٖنۍ اگر أسۍ سَمَندَر کَرو کرٛاس سو اِن 1824 وین دَ سِپایز وَیر ٹولڈ ٹُو گو ٹُو بَرما باے دَ سی روٗٹ ٹُو فایِٹ فار دَ کَمپٔنی 1824 منٛز ووٚنُکھ یِمن انگریزو یِمن سِپاین دوٚپُکھ تُہۍ گٔژھِو سُہ بُرما تھرٛوٗ سی روٗٹ تَتہِ چھُو تۄہہِ لَڑُن سانہِ خٲطرٕ تِمو کوٚر رِفیوٗز تِمو مون نہٕ کِہیٖنۍ تِمو دوٚپُکھ پَتہٕ گٔے تِم ایٚگری دوٚپُکھ أسۍ گژھو تور بُرما مگر أسۍ گژھو تھرٛوٗ لینٛڈ روٗٹ نہٕ کہِ سی روٗٹ دَپان اَمہِ سۭتۍ یُس أکیٛاہ یہِ کَنڈِشَن یِمَن تھٲوٕکھ یِمَن انٛگریزو اَمہِ سۭتۍ تہِ گٔے یُس یِمَن پَنٕنۍ ریلِجَس سینٹِمٮ۪نٛٹٕز ٲسۍ تِم گٔے واریاہ ہٲٹ گٔے ییٚتٮ۪تھ تہِ آے اَسہِ یِم سِپایز یِم تہِ ٲسۍ واریاہ ہٲٹ گژھان یِمَن نَیو نَیو لازو سۭتۍ مینی آف دِم ویر پیٖزَنٹٕز یِم ٲسۍ واریاہ غریٖب پیٖزَنٹٕز ٲسۍ آسان اینٛڈ ہیڈ فیملیٖز لِوِنٛگ اِن دَ وِلیجِز
پنی فیملی آسان سا تم آس گامو مز روزا سو دا اینگر آف دا پیزرٹ اس کوئیکلی سپریٹ امانگ دا سپایز تا ایمی سر گئی کم اس یمن پیزرٹ انس اینگر اس یہ گئی پھولا پھولا دیرے دیرے لگ واپس امان ریاکٹ کرنے ایم پچھ ریسپونسز ٹو ریفارمز دا British believer that the Indian society had to be reformed. You know, the English is a Hindustani society, the Indian society, he should reform. Reform means that it is necessary. So they passed various laws to set up the practice of sati and to encourage remarriage of widows. In fact, they passed various laws to pass. تاکہ اس یہ پریکٹس آف سٹی سہ گھ ختم سٹی مطلب بروہ کال یمن زن ہندین زن مران سوری کن زن اس مران ہسبینڈ پتہ تم زن پہ زالان پتہ امس زن تہ زالان تس پنس ڈیڈ ہسبینڈ ست تس ونان سٹی تو بیس کرم انکوریج ریمیریج آف وڈو یا یتھے امن کان زن مر ہے خاندان پتہ ٲسۍ نہٕ تٔمِس دِوان دوٚیِم خانٛدر کرنہٕ کِہیٖنۍ تٔتھی چھِ أسۍ وَنان ریمیریج آف وِڈو مگر یِمو انگریزو کٔر کٲم یِمو کوٚر اینکوریج یِمو دوٚپُکھ یِم وِدوا زٔنۍ چھِ یِم ہیٚکن واپس بیٚیہِ خانٛدر کٔرِتھ انگلش لینگویج ایجوکیشن واز ایکچولی پرموٹِڈ بیٚیہِ کٔرٕکھ یِم یُس انگلش لینگویج ٲس یہِ تہِ کٔرٕکھ یِمو واریاہ پرموٹ آفٹر 1830 1830 پتہٕ the company allowed christian missionaries to function freely in its domain and even own land and property بیٚیہِ ٲسۍ یور آمٕتۍ کرٛسچَن مِشنٔریٖز تہِ یِہُنٛد مقصد اوس یہِ کہِ یِم ٲسۍ ییٚتہِ اَتھ کیٛاہ چھِ وَنان ریلِجَن کَرناوان چینٛج یِم ٲسۍ ییٚتہِ اَکثر بَناوناوان یِمَن کرٛسچَن یِمو انگریزو کوٚر یِمَن تہِ ایلو دوٚپُکھ تُہۍ ہیٚکِو ییٚتہِ زٔمیٖن تہِ ہیٚتھ تُہۍ ہیٚکِو ییٚتہِ پرٛاپَرٹی تہِ ہیٚتھ اِن 1850 اےٚ نِو لا واز پاسٕڈ 1850 منٛز گٔے کٲم اَکھ نوٚو لا گوٚو پاس ایلاوِنٛگ اینڈ اِنڈیَن ہوٗ ہیڈ کَنوٲٹِڈ ٹُو کرٛسچَنِٹی ٹُو اِنہیرِٹ دَ پرٛاپَرٹی آف ہِز اِنسِسٹَر اَتھ لاس منٛز یُس یہِ قانوٗن یِمو بیٛاکھ کوٚرُکھ پاس اَتھ منٛز ووٚنُکھ یِمو یُس ہسا یُس تہِ اِنڈیَن کرٛسچَنِٹی منٛز کَنوٲٹ گوٚو سُہ ہیٚکہِ پنٛنٮ۪ن جَدَن ہٕنٛز اِنسِسٹَرَن ہٕنٛز یُس پرٛاپَرٹی چھِ سُہ ہیٚکہِ سُہ اِنہیرِٹ کٔرِتھ many indians began to feel that british were destroying their religions wari ho yumo hindustani umhaya hindustani citizens as umo so ze be kor ko feel ki angrez chu umche destroy kara umche khatam kara sanis religions their social customs umas pan social customs and their traditional way of life be it come traditional way of life pan zindagi as guzara umo dab umche stage ana umche as destroy karan ta votor asit fikri یِم پیٖزَنٹ یِمَن سۭتۍ کُس زیادٕ تہِ گٔیے بِکاز آف کولونِیَل روٗل یا یِم سِپایز یِمَن سۭتۍ کیٛاہ گوٚو تہٕ یَتھ منٛز پوٚر اَسہِ أزکِس کَلاسَس منٛز یی بیٚیہِ پٔر اَسہِ ریسپانسِز ٹُو رِفارمٕز یَتھ منٛز وٕچھو أسۍ انگریزو یِم رِفارم کٔرۍ مطلب یِمو کوٚرُکھ یُس یہِ پرٛیکٹِس آف سٔتی ییٚلہِ کٲنٛسہِ زَنہِ خانٛدار اوس مَران پَتہٕ چوٗنٛکہِ بَٹہٕ چھِ زالان پَتہٕ یِتھ کٔنۍ أسۍ وَران چھِ قبرِ منٛز یِم چھِ زالان یِم ٲسۍ تٔمِس زَنہِ تہِ زالان تٔسی سۭتۍ أمِس خانٛدار مَرِ ہے یہِ کوٚرُکھ یِمو ٹھیٖک یہِ کوٚرُکھ یِمو رِفارم یا بیٚیہِ یُس کانٛہہ وِدوا ٲس یِمَن کٲنٛسہِ زَنہِ اوس خانٛدار مَران پَتہٕ ٲسۍ نہٕ تَس خانٛدار دِوان کَرنہٕ کینٛہہ تٔمِس گوٚو واپَس خانٛدر یِتھے پٲٹھۍ اِنگلِش لینٛگویج کٔرٕکھ یِمو ییٚتہِ پرٛموٹ یا کرٛسچَنِٹی یِم کرٛسچَن مِشنٔریٖز ٲسۍ تِمَن دِتُکھ یِمو پرٛاپَرٹی یِم گٔے مطلب یِم کٔرِکھ یِمو رِفارمٕز انگریزو وۄنۍ وٕچھو أسۍ لوٗکَن ہُنٛد ریسپانٕس کیُتھ روٗد ٹُوٲڈٕز دیٖز رِفارمٕز یہِ پَرو أسۍ اِنشاء اللہ نیکٕسٹ کَلاسَس منٛز تہٕ یہِ چھُ واریاہ اِمپاٹَنٛٹ لیسَن یُس أسۍ آز پَران چھِ اَتھ چھِ أسۍ وَنان ریبیلیَن آف 1857 یا رِوولٹ آف 1857 تہٕ یِم پویِنٛٹ گژھن سٲری یاد تھاوٕنۍ اِنشاء اللہ أسۍ کَرو کَنٹِنیوٗ نیکٕسٹ کَلاسَس منٛز تھینک یوٗ